ہمدانی رحمۃ اللہ علیہ۔ أمِچ خبر، یُس یہِ ہندو قوم چھُ، أمۍ چھِ اِنسٲنیت ژۄن طبقن منٛز کٔرمٕژ تقسیٖم۔ کٔژَن؟ ژۄن طبقن منٛز۔ گۄڈٕنیُک طبقہٕ چھُ یِمن ہندو اِزمس منٛز ونان چھِ برہمن۔ برہمن چھُ یِمن آسان عالم۔ برہمن چھُ ہندو طبقس منٛز ونان انٹلیکچوئلن، یِمن تمام مذہبن ہُنٛد علم چھُ آسان۔ تِمن کیٛاہ چھِ ونان؟ تِم چھِ سٲرسٕے ہندوستانس منٛز 2.5%۔ اور وٕنکیٚس چھِ تِمے ہندوستانس کران حکمرٲنی۔ دوٚیِم طبقہٕ چھُ یِمن، تِمن چھُ ونان چھتریا، یا ویدس منٛز چھُ آمُت تِمن وننہٕ ٹھاکر، یا کٔشیٖرِ ہٕنٛز تاریٖخ یۄس چھِ، کٔشیٖرِ ہٕنٛز تاریٖخ چھِ تِمن ونان راجپوٗت۔ یِمو راجپوٗتو منٛز زین الدین ولی شاہ علیہ رحمہ اوس، اشمُقام، سُہ چھُنا راجپوٗتٕے۔ راجپوٗتن چھِ کٲم ہندو اِزمس منٛز، اکھ کران یِم مُلکس پٮ۪ٹھ حکوٗمت۔ ییٚتہِ ٲسۍ راجپوٗتٕے حکوٗمت، بیٚیہِ کران مُلکُک دِفاع۔ کٔژ طبقہٕ گٔے؟ زٕ۔ ترٛیٚیِم ہسا چھُ ویش۔ یِمن کٔشیٖرِ ہٕنٛز تاریٖخس منٛز چھُ لیکھنہٕ آمُت بنیا۔ محمد بن فوقن چھُ لیوٗکھمُت تِمن بنیا، مگر اصلی چھُ ہندو اِزمس منٛز ناو تِمن ویش۔ تِہنٛز کٲم چھِ ہندو اِزمہٕ مُطٲبِق زٔمیٖندٲری کرٕنۍ، تجارت کرُن، بزنس کرٕنۍ، لین دین کرُن، امپورٹ تہٕ ایکسپورٹ کرُن۔ کٔژ حض گٔے؟ ترٛےٚ۔ ژوٗرِم طبقہٕ، یتھ تاریٖخ چھُ ونان، تِمن چھُ ناو شوٗدر۔ یتھ ہندو اِزمٕچ کِتاب چھُ ونان بنگی، یتھ وٕنکیٚس سٲرسٕے ہندوستانس منٛز تِمن ناو چھُ دلِت۔ تِہنٛز کٲم چھِ صفٲیی کرٕنۍ، لیٹریٖن صاف کرنہِ، وتن ڈُوُن، نٲیِد کٲم کرٕنۍ، بوٗٹھ شیہرٕنۍ تہٕ بیٚیہِ مال مویشی رچھُن۔ یِمن أسۍ بکروال چھِ۔ کٔژن طبقن منٛز چھُ ہندو اِزم تقسیٖم؟ ویٚٹھۍ پٲٹھۍ اگر ونو، گۄڈٕنیُک طبقہٕ چھُ برہمن، دوٚیِم طبقہٕ چھُ راجپوٗت، ترٛیٚیِم چھُ ویش، ژوٗرِم چھُ دلِت۔ یہِ ٹھاکُر یُس، راجپوٗت یُس، یُس برہمن چھُ، یہِ چھُ دپان، میٲنِس پلوس گژھِ نہٕ دلتہٕ سُنٛد پلو تہِ لگُن کینٛہہ۔ تقسیٖم۔ اگر ہسا برہمن سٕنٛدِس پلوس دلتہٕ سُنٛد پلو لوٚگ، سُہ چھُ تِم سٲری پلو کڑان، ژھٕنان زٲلِتھ۔ یعنی یہِ چھُ ونان، یہِ ہسا چھُ بۄنِم طبقہٕ۔ برہمن ہسا چھُ خۄداین، یہِ چھُ یِہُنٛد تصوُر، اسلامُک چھُنہٕ یہِ۔ برہمن ہسا بنیو کلہٕ پٮ۪ٹھ، ٹھاکُر ہسا بنیو سیٖنہٕ پٮ۪ٹھ، ویش ہسا بنیو یٔڈ پٮ۪ٹھ، دلِت بنیو کھۄرو پٮ۪ٹھ۔ اس لیے ہسا چھُ أمِس یِہوے، دلتس چھُنہٕ اجازت۔ یہِ کیٛاہ چیٚیہِ برہمن سٕنٛدِس پیالس منٛز چاے؟ یہِ کیٛاہ چیٚیہِ أمۍ سٕنٛدِس گِلاسس منٛز؟ یا یُس نوٚو تصوُر آو أزکِس ریڈِکل ہندوستانس منٛز، یُس برہمن گرس أنٛدرٕ کنہِ یا نیٚبرٕ کنہِ نلکہٕ آسہِ لٲگِتھ، ترٛیش چٮ۪نُک۔ دٔلِت لٔڑکَس یا کورِ، أمِس چھُنہٕ اِجازت اَمہِ نَلکہٕ منٛز ترٛیش چٮ۪نَس۔ یِتھ پٲٹھۍ اوترٕ سُہ کوٗر اَکھ مٲرٕکھ تہِ، کیٛازِ تٔمۍ چیٚیہِ برہمن سٕنٛدِ تَمہِ نَلکہٕ تَلہٕ۔ سُہ کَتہِ حظ کھیٚیہِ بَتہٕ أمِس سۭتۍ؟ تصور۔ تَوَے ووٚن قرآنن 1450 ؤری برونٛہہ، "لیس علیکم جناح ان تاکلوا جمیعا او اشتاتا۔" کانٛہہ گۄناہ چھُنہٕ تۄہہِ پٮ۪ٹھ، تُہۍ یِکوَٹہٕ کھیٚتو یا۔ امیر کبیر میر سید علی رحمت اللہ علیہن بنٲے أسۍ ماسس منٛز مُسلمان۔ دوٚپُن، ہے، اَتھ چھُ ژور طبقہٕ۔ أنِوُن سا برہمن یوٗرۍ، أنِوُن سا ٹھاکُر یوٗرۍ، أنِوُن سا ویش یوٗرۍ، أنِوُن سا دٔلِت یوٗرۍ۔ یِم ژور أنِن، شیٖرِو سا أکسٕے پلیٹس منٛز بتہٕ، کھیٚیِو سا أکسٕے ترٛامہِ منٛز۔ یی چھُ اسلام۔ کیٛاہ کھیٚیِو؟ ہُمۍ سُنٛد بتہٕ پھوٚل گوٚو نہٕ حظ برہمن سٕنٛدِس بتس سۭتۍ تہِ؟ رس گوٚو نہٕ حظ تٔمِس سۭتۍ تہِ؟ برہمن سُنٛد گوٚو نہٕ حظ دٔلِتس کُن تہِ؟ امیر کبیر میر سید علی ہمدانی علیہ رحمان یِم ژور طبقہٕ ژۄنوَے أنِن۔ یعنی کہِ ژےٚ چھی پَلو زالٕنۍ، ژےٚ چھی جسمس نار دیُن، وَل سا ہے، کھیٚیِو سا أکسٕے ترٛامہِ پٮ۪ٹھ تُہۍ ژۄنوَے۔ یِہوٚے چھُ وحدتُک دیٖن، یِہوٚے چھُ اسلام تعلیٖم دِوان۔ تُہۍ چھِو اکھ، وحدتِ آدم، وحدتِ اب، وحدتِ ربٕچ تعلیٖم، یتھ نہٕ ہندوازم پوش۔ آز چھُ بدقسمتی۔ ییٚلہِ وۄنۍ سید عبدالرحمان بلبل شاہ ترکستانی رحمت اللہ علیہن ییٚتیُک بادشاہ تہٕ بادشاہ باے مُسلمان، اَمہِ پتہٕ آیہِ عیٖد۔ کیٛاہ آیہِ؟ چھُ تاریٖخ۔ یُس حظ عیٖدگاہ سرینگر چھُنہٕ حظ، ییٚتٮ۪تھ علی مسجد چھُ، أسۍ چھِ کٲشِرۍ۔ سۄ برہمن خصلت کوٚت گژھِ؟ سۄ بٹگی کوٚت گژھِ؟ مےٚ دیٖزیو معٲفی یہِ وننس۔ بٹہٕ ییٚلہِ پٹھوٲرۍ ٲسۍ نا ییٚتہِ، کٔڑِو سُہ ریکارڈ۔ تتہِ چھُ غلام رسوٗلس لیکھِتھ لسہٕ۔ چھُس حظ؟ یہِ بنے علی مسجد، علی ثانی۔ کوٚرہس کٲشرٮ۪و عٲلۍ مسجد۔ اول کتھ ونان؟ ؤنِو حظ، اول کتھ چھِ ونان؟ جانور چھُنا اول بناوان، أسۍ چھِ ونان اتھ اول۔ ہے، یہِ حظ گوٚو سۄرپھ اول۔ کیٛاہ عقلٕے چھَنہٕ اَسہِ؟ یہِ حظ گٔے کیٛاہ عٲلۍ مسجد؟ اَتھ چھُ ناو علی مسجد۔ یہِ چھُ بِگاڑان پنٕنۍ تاریٖخ۔ اور آو سید عبدالرحمان بلبل شاہ ترکستانی رحمت اللہ، ییٚتہِ حظ عیٖد نماز چھِ پران وٕنکیٚس تہِ۔ اوٚتَتھ آو یہِ، أمۍ پرنٲو أتی عیٖد نماز۔ کتہِ؟ ییٚتہِ سُہ ممبر اوس۔ پتہٕ ییٚلہِ ماس کنورسیشن ییٚتہِ گٔے، ریوٲرٹ گٔے أسۍ، بنے أسۍ مُسلمان، بنٲے أسۍ امیر کبیر میر سید علی رحمت اللہ علیہن۔ ییٚلہِ عیٖد آیہِ، أمۍ پرنٲو أتی عیٖد نماز، ییٚتہِ سید عبدالرحمان بلبل شاہ ترکستانی رحمت اللہ علیہن پرنٲو۔ کٔژ عیٖد نماز گٔے؟ کٔژو بُزرگو پرنایہِ؟ دۄیو۔ اَمہِ پتہٕ آو میٖر سید محمد ہمدانی رحمت اللہ۔ ییٚلہِ میٖر سید محمد ہمدانی رحمت اللہ علیہ یور تشریف اوٚن، تِمو بوٗز اَتِتھ ہسا چھِ نماز پٔرمٕژ تہٕ پرنٲومٕژ سید عبدالرحمان بلبل شاہ ترکستانی علیہ رحمان۔ اَتہِ تہِ ہسا چھِ میٲنۍ والد امیر کبیر میٖر سید علی ہمدانی علیہ رحمان نماز پٔرمٕژ تہٕ پرنٲومٕژ۔ أمۍ ہیوٚت لالن تہٕ جوٲہرن یہِ عیٖدگاہ سورُے مٔلۍ۔ کٔمۍ ہیوٚت مٔلۍ؟ میٖر سید محمد ہمدانی علیہ رحمان۔ اَمہِ وقتہٕ أنِن مُسلمان، وَلہٕ سا أسۍ بناوو عیٖدگاہس ممبر۔ آز گٔے 700 ؤری تتھ ممبرس۔ کوٗتاہ گوس؟ 700 ؤرین کۭتیاہ بِنِلۍ آیہِ؟ کۭژاہ بلڈنگ گٔے زٔمیٖنَس منٛزٕے غٲب؟ گٔے حظ کِنہٕ نہ؟ 8 اکتوبر 2005 بِنلُے پٲیِو یاد، کۭژاہ بَجہِ بَجہِ بلڈنگ گٔے ؤسۍ۔ ممبرس گوٚو حظ کینٛہہ؟ یہِ چھُ ؤلین بنوومُت، اتھ کیٛاہ گژھِ؟ یہِ چھُ اولیاہن ہٕنٛز سرزمیٖن۔ ییٚتٮ۪تھ نٮ۪ماز آسہِ گۄڈٕنِچ پٔرمٕژ سید عبدالرحمان بلبل شاہ ترکستانی علیہ رحمہ، پتہٕ آسہِ أتھۍ پیشوٲیی کٔرمٕژ امیر کبیر میر سید علی رحمۃ اللہ علیہ، پتہٕ آسہِ أتھۍ میر سید محمد ہمدانی علیہ رحمہ، پتہٕ آسہِ تِمو ممبر بنوومُت۔ سہلاب کۭتیاہ حظ آیہِ 700 ؤرین؟ کُنہِ سہلابن ہیوٚکا اتھ ممبرس نۄقصان واتنٲوِتھ؟ ییٚلہِ اوترٕ واوٕ طوٗفان آو شبِ قدرُک دۄہ، پَش تہِ ؤتھۍ نہٕ حظ؟ ممبرس گوٚو حظ کینٛہہ؟ اتھ گژھِ تہِ نہٕ کینٛہہ۔ اَسہِ چھُنہ یقیٖن ختم گوٚمُت۔ اتھ ہیٚکہِ نہٕ کانٛہہ بِنیُل کٔرِتھ کینٛہہ، اتھ ہیٚکہِ نہٕ کانٛہہ سہلاب کٔرِتھ کینٛہہ، اتھ ہیٚکہِ نہٕ کانٛہہ واوٕ طوٗفان گِرٲوِتھ۔ مگر بدقسمتی، اَسہِ چھُ وارٕ وارٕ یہِ ہیرِٹیج یِوان نِنہٕ، اَسہِ چھُ وارٕ وارٕ یہِ تاریٖخ یِوان چھیٖننہٕ۔ تَتھ ممبرس ییٚمہِ اَنٛد چھُ کٔمۍ تام بیٛاکھ ممبر بنوومُت۔ بہٕ ییٚلہِ اوترٕ گوس، مےٚ تُج تَمے دۄہ کرٛٮ۪کھ۔ اور اَتھ پٮ۪ٹھ چھُ وٕنکیٚس الحمدللہ کٲم چلان، کوٗشِش چھِ گژھان۔ ییٚتٮ۪تھ نٮ۪ماز سید عبدالرحمان بلبل شاہ ترکستانی، امیر کبیر میر سید علی ہمدانی، میر سید محمد ہمدانی علیہ رحمہ نٮ۪ماز پٔر، یہِ ممبر ہسا گِراوو۔ دِموٕ اجازت؟ نہ۔ کچھ بھی ہو جائے، اتھ گِراونس دِمو نہٕ اجازت۔ تتھ ییٚمہِ اَنٛدٕ یُس ممبر آو بناونہٕ، تتھ چھُس بہٕ ونان نقلی ممبر۔ تتھ چھُس بہٕ سورہ توبہ کہِ حوالہٕ ونان ممبرِ ضرار۔ سٲزشہِ تحت سُہ ممبر، نقلی ممبر تہٕ ممبرِ ضرار گژھِ یُن فی الفور تتہِ ہٹاونہٕ۔ امیر کبیر میر سید علی ہمدانی علیہ رحمُن ممبر نہ، سُہ گژھِ موجود روزُن۔ اتھ نقلی ممبرس چھِ أسۍ بالکل مخالفت۔ سُہ گژھِ یُن یکدم زمیٖن ہٮ۪تھ تتہِ تھوٚد تُلنہٕ۔ سون ممبر چھُ سید عبدالرحمان بلبل شاہ ترکستانی، امیر کبیر میر سید علی ہمدانی، میر سید محمد ہمدانی رحمت اللہ علیہ ہُنٛد۔ سُے ممبر چھُ اَسہِ تسلیٖم، نقلی ممبر چھُنہٕ اَسہِ تسلیٖم۔